السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ امید چھِ تمام دوست رفیق آسن خیر عافیت سان، رب تعالیٰ تھٲوِنو سارنٕے صحت و سلامت۔ وۄنۍ گنٹہٕ برونٛٹھ کوٚرے مےٚ اکھ لایو، پنُن ویڈیو کلپ اکھ کرے مےٚ لایو، یتھ منٛز مےٚ ووٚن کہِ میٲنۍ فیس بُک I D یۄس تُہۍ سکرینس پٮ۪ٹھ وٕچھان چھِو، کہِ یہِ ہسا آیہِ ہیک کرنہٕ۔ ہیک کرنُک تہِ اوس سہلٕے، یہِ چھُ سارنٕے دوستن مسیجز کران، یا اورٕ تہِ چھَس مسیجز یِوان، تہٕ یہِ چھُ شیر نمبر کران اَتھ پٮ۪ٹھ۔ ییٚمِس تہِ أمۍ نمبر اوس دیُتمُت، یَتھ مےٚ فون آو، سُہ آو جِیو نمبرس، حالانکہِ بہٕ چھُس نہٕ پنُن جِیو نمبر کٲنٛسے دِوان۔ مےٚ چھُ بیٛاکھ ایئرٹیل نمبر چلان، بہٕ چھُس سُے دِوان سارنٕے۔ جِیو نمبر چھُس نہٕ بہٕ کٲنٛسے تہِ شیر کران پنُن، کٲنٛسے أکِس نہٕ۔ صرف چھُ سُہ جِیو نمبر اَکہِ مرتبہٕ تنویٖر نظامیَن وائرل کوٚرمُت سوشل میڈیاہَس پٮ۪ٹھ، ییٚمہِ ساتہٕ مےٚ تٔمِس سۭتۍ اختلاف گٔے۔ بہٕ چھُس نہٕ وَنان یہِ کوٚر تٔمۍ، بہٕ چھُس دَپان صرف کوٚر تٔمۍ سُہ وائرل، ییٚمہِ ساتہٕ سُہ سارنٕے نمبر لوٚگ۔ تَنہٕ پٮ۪ٹھ وُنِس تام واریاہ وقت گژھنہٕ پتہٕ تہِ چھِ کینٛہہ اِنسان وۄنۍ غلط استعمال تَمہِ نمبرُک کران۔ مسیجز کٔرِتھ کیٛاہ چھُ یژھان واتناوُن اِنسان بیٚیِس اِنسانس تام؟ اکھ مُسلمان بوے چھُ بیٚیِس مُسلمان بٲیِس تذلیٖل کران۔ کانٛہہ اِنسان کٔرِہُن تُہۍ تذلیٖل، سُہ چھُ 10 دۄہن روزان، 5 دۄہن گژھان بدنام، 5 دۄہہِ چھُ آسان بِچار سُہ بیٚیہِ تیُتھُے۔ مگر کیٛاہ میلہِ اَسہِ کانٛہہ اِنسان بدنام کرنہٕ منٛز؟ حالانکہِ اگر کٲنٛسہِ غلطی تہِ آسہِ، یاد تھٲیزیو، اگر کٲنٛسہِ غلطی تہِ آسہِ، پتہٕ کرِ کانٛہہ اِنسان تٔمِس پردٕ، تٔمِس کرِ روزِ محشرس منٛز پردٕ اللہ تبارک و تعالیٰ۔ وۄنۍ ییٚمِس نہٕ غلطی آسہِ، پتہٕ اُچھالہِ سُہ سۄ غلطی۔ یا کانٛہہ اِنسان چھُ بیٚیِس اِنسانس پتہٕ لگان، بہٕ کرٕ ہا ییٚمۍ سٕنٛز یہِ غلطی، بہٕ کڑن یہِ غلطی نٔنۍ، بہٕ کرن یہِ بدنام، بہٕ کرن یہِ تذلیٖل۔ عزت دِوان وول تہِ چھُ خۄدا اور نِوان وول تہِ چھُ میون خۄدا۔ ییٚمِس تہِ بٲیِس، ییٚمِس تہِ بیٚنہِ کٲنٛسہِ مسیج چھِ آمٕژ سوشل میڈیا تھرو، خاص کر میانہِ I D پٮ۪ٹھ، پٔتمیو 7 دۄہو پٮ۪ٹھ، بہٕ چھُس تمامن معٲفی منٛگان، تِکیازِ I D چھِ میٲنۍ، اتہِ حظ چھُس غلط بٕے۔ اتہِ حظ ہٮ۪کہٕ نہٕ بہٕ ٹارگیٹ کانٛہہ کٔرِتھ کینٛہہ، فلٲنۍ چھُ غلط، فلٲنۍ چھُ غلط، یا یِمو بایو مےٚ فون کوٚر، ژےٚ ہسا چھُے یِتھ کٲٹھۍ، یا تتھ منٛز کینٛہہ بیٚنیو تہِ مسیجز کر، دوٚپُکھ، یِتھ کٲٹھۍ ہسا چھِ چٲنۍ I D. کانٛہہ تہِ انفارمیشن چھُنہٕ مےٚ تتھ متعلق، مگر بہٕ ہٮ۪کہٕ نہٕ ییٚتھس تتھ متعلق کِہیٖنۍ تہِ ؤنِتھ۔ مےٚ چھُ وۄنۍ پٮ۪وان اَپُز وَنُن۔ أڑۍ چھِ دَپان، "ژٕ کَتہِ چھُکھ روزان؟" مےٚ چھُ وۄنۍ اَپُز پٮ۪وان وَنُن، "بہٕ چھُس فلٲنۍ جایہِ روزان، فلٲنۍ جایہِ روزان۔" تِکیٛازِ بہت تنگ آ چکا ہوں لوگوں کی کال کرنے کی وجہ سے۔ لُکھ چھِ صرف کال کران کینٛہہ۔ فیس بُک برینڈن چھِ میٲنۍ گُزٲرِش، حالانکہِ کینٛہہ دوستو دِژ تہِ راے، دوٚپُکھ، "ژٕ کَرُکھ سا یہِ face book I D delete." مےٚ کٔر سۄ ڈِلیٖٹ I D, وۄنۍ بنٲو مےٚ نٔو فیس بُک I D. تہٕ تِکیٛازِ اِنسانَس چھُنہٕ، خاص کر مےٚ چھُنہٕ اَتھ مُتعلق علمیت کینٛہہ۔ اور بیٚیہِ تہِ ییٚلہِ مےٚ کٲنٛسہِ آسہِ ہا مسیج کَرٕنۍ، مےٚ چھُ پَتہ، مےٚ چھُ پَنُن فوٹو بٕتھِ کَنۍ، پروفایل فوٹو۔ مےٚ چھُ پَتہ، مےٚ چھُ بٕتھِ کَنۍ یِتھ کٲٹھۍ، مےٚ حظ چھُ I D پَنُن ناو۔ یہِ چھُ مےٚ پَیی۔ بہٕ کیٛازِ کَرٕ تَمہِ پٮ۪ٹھ، اللہ تعالیٰ بچٲیِن، کٲنٛسہِ غلط مسیج؟ یا بہٕ کیٛازِ وَنہٕ کٲنٛسہِ بُرٕ بَلہٕ تَمہِ I D پٮ۪ٹھ؟ حالانکہِ اگر مےٚ تہِ تہِ آسہِ ہا کَرُن، بہٕ بَناوٕ ہا فیک I D, بہٕ کَرٕ ہا تٔتھۍ پٮ۪ٹھ غلط مسیجز۔ مگر کیٛازِ کَرو یہِ؟ یہِ چھُ سوشل میڈیا وٕنکیٚس اَسہِ، مطلب، أسۍ چھِ اِسلامٕچ کَتھ برونٛٹھ پَکناوان۔ مےٚ چھُنہٕ کُنہِ درسگاہَس منٛز پوٚرمُت کینٛہہ، مگر ییٖژہن پَتہ چھِ، تیٖژہن چھُ برونٛہہ برونٛہہ پَکناوُن۔ مگر وۄنۍ ؤنۍتو مےٚ، تۄہہِ کیٛاہ گژھِوٕ کانٛہہ اِنسان تذلیٖل کَرنَس منٛز یا ذلیٖل کَرنَس منٛز؟ تُہۍ چھِو ثٲبِت کَران کہِ یہِ دِمَن بہٕ غلط ثٲبِت کٔرِتھ۔ مےٚ ووٚن تۄہہِ، أکۍ دوستَن کوٚر کال تہِ، أکۍ نہٕ کینٛہہ، دۄیو ترٛیٚیو۔ اَسہِ نِش حظ چھُ چون سکریٖن شاٹ موجود۔ مےٚ چھَنہٕ، اللہ پاک کی قسم، مجھے کچھ پتہ نہیں ہے، کیونکہ جب بھی میں I D کو لاگ اِن کرتا ہوں، تَتہِ چھُنہٕ کِہیٖنۍ مسیجزٕے آسان کٲنٛسہِ۔ بہٕ کَتہِ وٕچھٕ وۄنۍ یہِ کٔمۍ کٔر یہِ مسیج؟ تَتہِ چھیی نہٕ، مےٚ چھُ پوٗرٕ صاف آسان میسنجر، تَتھ پٮ۪ٹھ ٲس نہٕ کٕہٕنۍ تہِ مسیج۔ حالانکہِ کٔرۍ أکۍ مےٚ سکریٖن شاٹ تہِ سینڈ، برابر میٲنۍ پوسٹ کاپی کران سینڈ، میٲنۍ ویڈیوز شیئر کران یہِ میسنجرس پٮ۪ٹھ، اور بیٚیہِ کینٛہہ کتھ تہِ ونان۔ حالانکہِ مےٚ وٕچھ أکِس دۄہن تِم چھِ شیئر نمبر تہِ کوٚرمُت اتھ پٮ۪ٹھ۔ لوگ کیٛاہ سمجھیں گے؟ لُکھ دپہِ، نہ، یہِ چھُ غلط یا بدل کینٛہہ، یہِ چھُ پردٕ کران۔ نہ، کٲنٛسہِ انسانس سۭتۍ گِنٛدُن یہ ٹھیٖک نہیں ہے، تِکیازِ اگر کانٛہہ انسان وٕنکیٚس کٲنٛسہِ ہٕنٛدِس عزتس سۭتۍ گِنٛدِ، تو اس کی بھی باری ہوگی۔ ہر کانٛہہ انسان چھُ عزت یژھان۔ ؤری واد چھُ لگان پنُن عزت بڑاونس، مگر اکھ سیکنڈ چھُ لگان یہِ عزت والنس۔ تِکیازِ یہ فیس بُک کا معاملہ ہے، یہِ چھُ فیک بُکُے گۄڈٕ۔ اس لیے چھُ مےٚ تمام دوستن گُزٲرِش، یہِ ویڈیو کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شیئر۔ فیس بُک ID چھِ یہِ، یہِ کٔر مےٚ، یۄس سکریٖنس پٮ۪ٹھ تُہۍ وٕچھان چھِو، یہِ کٔر مےٚ خۄداے سٕنٛدِ فضل و کرمہٕ سۭتۍ، یہِ کٔر مےٚ ڈِلیٖٹ۔ تہٕ مگر کینٛہہ ما آسہِ وۄنۍ میانٮ۪ن فرینڈن، میانٮ۪ن دوستن ما آسہِ دٮ۪ماغس منٛز وۄنۍ کینٛہہ، بہٕ چھُس تمامن معٲفی منٛگان، عوام الناسس معٲفی منٛگان سوشل میڈیا کہِ تھرو۔ اگر کٲنٛسہِ سۭتۍ تہِ بُرٕ کلام آسہِ گوٚمُت، بُرٕ لفظ آسہِ میسیجو ذٔریعہٕ گوٚمُت یا کیٛاہ آسہِ، مےٚ چھُنہٕ وٕنہِ پتہ کینٛہہ۔ البتہ فون کال کیو ذٔریعہٕ مےٚ وننہٕ آو، بہٕ چھُس تمہِ خٲطرٕ پانہٕ تۄہہِ معٲفی منٛگان۔ مےٚ چھُنہٕ کٕہٕنۍ تہِ اتھ متعلق نالیج کہِ کٲنٛسہِ میسیج چھِ گٔمٕژ یا نہ چھِ گٔمٕژ۔ البتہ کومنٹ کینٛہہ پٔرۍ مےٚ، کومنٹ، پبلک کومنٹ یِم چھِ کٔرمٕتۍ، تِم وٕچھ مےٚ۔ تہٕ پتہٕ کوٚر مےٚ لاگ آوُٹ، ییٚتہِ حظ لاگ اِن سُہ سیشن حظ چھُ آسان، تتہِ حظ کوٚر مےٚ چیک، یہِ ID چھِ تقریباً ٲٹھن جاین چھِ یہِ گٔمٕژ لاگ اِن۔ یِمو منٛز میسیج آمٕژ چھِ کرنہٕ، اکھ چھُ ارطغرل غازی، بیٛاکھ چھُ عالم، عالم چھُ، بیٛاکھ چھُ تتھ منٛز رافی، بیٛاکھ میسیج چھُ تتھ منٛز علینا، بیٛاکھ چھُ تتھ منٛز گُل محمد خان، بیٛاکھ ناو چھُ تتھ منٛز فاطمہ، تہٕ بیٛاکھ ناو چھُ تتھ منٛز اسرا، بیٛاکھ چھُ تتھ منٛز رویس احمد، بیٛاکھ چھُ تتھ منٛز غازی۔ امہِ علاوٕ تہِ چھِ واریاہ یِمو مےٚ یہِ ووٚن، دوٚپُکھ، یِتھ کٲٹھۍ ہسا چھُ میسیج یِمن ناون پٮ۪ٹھ۔ تہٕ بہرحال، بہٕ چھُس سارنٕے معٲفی منٛگان، تِکیازِ یہِ فیس بُک ID چھِ میٲنۍ۔ آپ مجھ پہ بھروسہ کرو یا نہ کرو، وہ آپ کی مرضی ہے، لیکن بہٕ چھُس غلطی پانسٕے پٮ۪ٹھ کھالان، غلطی میری ہے، تِکیازِ مےٚ ٲس نہٕ کانٛہہ انفارمیشن ایباوُٹ اتھ فیس بُکس کینٛہہ۔ تہٕ اتھ چھُ اللہ تعالیٰ خوٗب زانان۔ وۄنۍ چھُس بہٕ تمام دوستن سوشل میڈیا کہِ ذٔریعہٕ معٲفی منٛگان، ییٚمِس تہِ میسیج آسہِ میٲنِس دوستس کٲنٛسہِ کٔرمٕژ یا کٲنٛسہِ بُرٕ الفاظ آسہِ استعمال کوٚرمُت یا بدل کینٛہہ آسہِ ووٚنمُت، بہٕ چھُس تمہِ خٲطرٕ پانہٕ تۄہہِ معٲفی منٛگان۔ مےٚ کٔر سۄ ID بنٛد، یہِ ٲس ہیک گٔمٕژ۔ تہٕ کینٛہہ دوستو تہِ ووٚن، دوٚپُکھ، "ژٕ کرُن سا یہِ ڈِلیٖٹ اکاونٹٕے"، تہٕ مےٚ کوٚر سُہ فیس بُک اکاونٹٕے ڈِلیٖٹ۔ وۄنۍ ییٚمِس تہِ تکلیٖف آسہِ تَمہِ اکاونٹٕکۍ ذٔریعہٕ ووتمُت، بہٕ چھُس تَمہِ خٲطرٕ معٲفی منٛگان۔ یہِ چھو ID تۄہہِ سکریٖنس پٮ۪ٹھ تُہۍ وٕچھان، فیس بُک ID ٲس یِہوٚے، تہٕ ییٚمِس تہِ آمٕژ آسہِ، مےٚ بنٲو وۄنۍ نٔو۔ حالانکہِ کینٛہہ لُکھ ما چھِ یہِ مانان پتہٕ، تِم چھِ پتہٕ بُرٕ بَلہٕ ونان یا لٮ۪کہٕ ژاران۔ حالانکہِ واریاہو کوٚر فون تہِ، اَڑیو ووٚن رٕژر تہٕ اَڑیو ووٚن بُرٕ بَلہٕ تہِ، مگر نہ چھُ مےٚ ہُہُنٛد گِلہٕ تہٕ نہ چھُ مےٚ یِہُنٛد گِلہٕ، تِکیازِ غلطی چھِ اتھ، یہِ چھِ ایٚکسیپٹ کرٕنۍ مےٚ غلطی۔ یہِ زن آسہِ خبر کُس فیس بُک چلان، مگر غلطی چھِ مےٚ ایٚکسیپٹ کرٕنۍ۔ تہٕ بہٕ چھُس تۄہہِ وٕنکیٚس تہِ غلطی ایٚکسیپٹ کٔرِتھ معٲفی منٛگان۔ مےٚ چھو نہٕ، واللہ اعلم ورسول، مےٚ چھو نہٕ کٲنٛسہِ أکِس میسیج کٔرمٕژ فیس بُکن ذٔریعہٕ کینٛہہ کہِ تُہۍ کٔرِو یِتھ کٲٹھۍ یا پنُن نمبر شیئر کوٚرمُت یا بدل کینٛہہ۔ خاص کر اگر مےٚ پنُن ایئرٹیل نمبر آسہِ ہا دیُتمُت، بہٕ دَپہٕ ہا، نہ، یہِ چھُ میون، نہ، مےٚ چھُکھ دیُتمُت نمبر۔ مگر یہِ چھُ جِیو نمبرس مےٚ کال یِوان، بہٕ چھُس نہٕ جِیو نمبر کٲنٛسے دِوان، نہ چھُس بہٕ شیئرٕے کران کٲنٛسہِ أکِس۔ اگر ایئرٹیل نمبر آسہِ ہا، بہٕ دَپہٕ ہا، اَوا، مےٚ چھِ غلطی۔ نہ چھُ مےٚ کٲنٛسہِ سۭتۍ یِتھ کٲٹھۍ کَتھ کٔرمٕژ میسنجرس پٮ۪ٹھ۔ ایز فرینڈلی ہٮ۪کو کٲنٛسہِ سۭتۍ کَتھ کٔرِتھ، دوستان لحاظ ہٮ۪کو کَتھ کٔرِتھ، مگر پَنُن نمبر ہُتھ کٲٹھۍ شیئر کَرُن یِتھ کٲٹھۍ، مگر اَتھ چھُنہٕ کانٛہہ حقیٖقت کینٛہہ۔ تیٚلہِ تہِ چھُس بہٕ ٲخرَس پٮ۪ٹھ تۄہہِ معٲفی منٛگان، اگر کٲنٛسہِ تکلیٖف آسہِ ووتمُت، غلطی، مےٚ دیٖزیو معٲفی۔ السلام علیکم ورحمۃ اللہ۔